ہوکس بوکس پیش کرتا ہے۔ یہِ چھا ویڈیو گۄڈٕ گوٚمُت؟ آفتاب کٔمۍ کوٚر یوٗت جلدی بنٛد؟ خیر، شاید آسہِ ہے زٔمیٖنن یہِ کوٚرمُت۔ زٔمیٖن؟ پوٚزٕے پٲٹھۍ۔ کیٛازِ تہِ کِتھ؟ سردی ہٕنٛدِس موسمس مُتعلق کرو اتھ سوالس پٮ۪ٹھ غور تہٕ امیُک جواب دِیو۔ ونٛدُک انقلاب کیٛاہ چھُ؟ ونٛدُک سولسٹس چھُ آفتابس أنٛدۍ أنٛدۍ زٔمیٖنہ کِس سالانہ مدارس منٛز ساروے کھۄتہٕ دلچسپ واقعہ منٛزٕ اکھ۔ یہِ چھُ ؤرۍ یُک ساروے کھۄتہٕ لۄکُٹ دۄہ تہٕ ساروے کھۄتہٕ زیوٗٹھ رج ہٕنٛز نشاندہی کران۔ مگر یہِ چھُ سانہِ سیارچ وارٕ وارٕ زیٹھین تہٕ روشن دۄہن منٛز واپسی ہٕنٛدِ آغازُک اشارٕ تہِ۔ مگر اتھ وقتس أنٛدۍ پٔکھۍ کیٛاہ چھُ دراصل سپدان تہٕ یہِ کیٛازِ چھُ اہم؟ یہِ رجحان صحیح معنیس منٛز سمجھنہٕ خٲطرٕ چھُ اسہِ یہِ زاننٕچ ضروٗرت زِ زٔمیٖنُک جھکاو تہٕ خلاہس منٛز کِتھ کٔنۍ کوٚر امِچ حرکتن موسمن ہُنٛد نمونہٕ۔ زٔمیٖن چھِ ہر 365 دۄہن منٛز اکہِ لٹہِ آفتابس أنٛدۍ أنٛدۍ نجان، مگر یہِ چھُ نہٕ پننِس مدارس منٛز سیوٚد بیہان۔ امہِ بجایہِ چھُ یہِ پننہِ مدار کہِ تیارس نسبت تقریباً 23.5 ڈگری کِس زاویہ پٮ۪ٹھ جھکاونہٕ آمُت۔ یہِ جھکاو چھُ بُنیٲدی وجہ ییٚمہِ سۭتۍ أسۍ موسمُک تجربہٕ کران چھِ۔ ونٛدٕ کہِ سولسٹس دوران، یُس عام طورس پٮ۪ٹھ 21 یا 22 دسمبر گژھان چھُ، شمٲلی نصف کرہ چھُ آفتاب نِش ساروی کھۄتہٕ زیادٕ دوٗر جھکان۔ امہِ جھکاو سۭتۍ چھُ آفتابٕچ گاش شمٲلی نصف کرہس سۭتۍ کم زاویہ سۭتۍ ٹکران، ییٚمہِ سۭتۍ آفتابٕچ شعاع بٔڑِس علاقس منٛز پھیلان چھِ تہٕ یِمن ہٕنٛز گرمی تہٕ شدت دۄشوٕنی چھِ کم گژھان۔ امہِ کِس نتیجس منٛز چھِ دۄہلہِ ہُنٛد وقت کم گژھان تہٕ ہوا چھِ سرد گژھان۔ امہِ وقتہٕ چھُ آسمانس منٛز آفتابٕچ ظٲہری وتھ، یتھ سولر آرک ونان چھِ، چھُ پننہِ ساروی کھۄتہٕ بۄنِم سطحس پٮ۪ٹھ۔ آفتاب چھُ جیٖر کھسان افقس نزدیٖک روزان، دوپہرس تہِ چھِ سُلی لوسان۔ خط استوا کہِ شمالس منٛز روزن وٲلۍ لوٗکن خٲطرٕ چھُ امیُک نتیجہ ؤرۍ یُک ساروی کھۄتہٕ کم دۄہ آسان۔ دراصل، جنوبی نصف کرہس منٛز آفتابس کُن زٔمیٖنُک جھکنہٕ کہِ وجہ سۭتۍ لوٗکھ چھِ رٮ۪تہٕ کالہِ کِس سولسٹسس دوران ؤرۍ یِچہِ ساروی کھۄتہٕ کم رج ہُنٛد تجربہٕ کران۔ تاہم، ونٛدٕ انقلابہ پتہٕ چھُ کینٛہہ شاندار گژھُن شروع گژھان۔ اگرچہ زٔمیٖن کہِ محور کہِ جھکاوٹس منٛز چھُ نہٕ کانٛہہ تبدیلی گژھان، مگر مدارس منٛز چھِ امِچ پوزیشن مسلسل بدلان۔ ییٚلہِ سیارٕ چھُ پننِس بیضوی مدارس سۭتۍ حرکت کران، شمٲلی نصف کرہ چھُ وارٕ وارٕ آفتابس کُن جھکُن شروع گژھان۔ پرٛٮ۪تھ گُزرن وٲلِس دۄہس سۭتۍ چھُ تاپھ ہنا مضبوٗط گژھان تہٕ رج کھنٛڈ زیادٕ روزان۔ گۄڈٕ چھُ صرف کینٛژن سیکنڈن ہُنٛد فرق، پتہٕ کینٛژن منٹن ہُنٛد فرق۔ دۄہلہِ کِس گاشس منٛز چھُ یہِ مسلسل اضافہٕ مارچس منٛز ورنل ایکویناکسس تام جٲری روزان، ییٚلہِ دۄہ تہٕ راتٕچ زیچھر تقریباً برابر چھِ گژھان۔ تتھہِ پٮ۪ٹھ چھِ دۄہ زیٹھان یوت تام عیسوی 20 پیٹھہ 22 جون تام واتان چھہ، ییلہ شملی نصف کرہ آفتابس کُن زیادہ تر جھکان چھہ۔ سردی پیٹھہ گرمی تام چھیہ یہ سورے منتقلی خوبصورتی سان ہاوان زِ زمینک مسلسل جھکاو تہ مدار کتھہ پاٹھی چھہ گاشک تہ تاریک چکر تخلیق کران، یُس سانین موسمن ہنز وضاحت کران چھہ۔ یہ چھُنہ تعجب زِ قدیم تہذیبو تہ اوس برفنی دورس تبدیلیک اکھ طاقتور لمحہ تسلیم کران۔ پریتھ ؤریہ ییلہ ساروے کھوتہ زیٹھ رات گزران چھے، اسہ چھہ نہ صرف پننہ کُن دنیاہچ کم یاد پیوان، بلکہ چھیہ یہ پائیدار وۄمید تہ یاد پیوان زِ روشن دۄہ چھہ ہمیشہ افقس پیٹھ موجود۔ دلچسپ معلوماتُک وقت۔ کیٛاہ تُہۍ چھِو پتہ زِ لفظ سولسٹس چھُ لاطینی لفظ سولسٹیشیم پٮ۪ٹھٕ آمُت، ییٚمیُک مطلب چھُ آفتاب کھڑا چھُ؟ اُتھ واقعس اندی پکھے کینجن دۄہن چھُ آفتاب کھسنہ تہ غروب گژھنچ پوزیشن واریاہ کم بدلان۔ یہ تاثر دنہ خاطرٕ زِ یہ چھہ پننین وجہن پیٹھ رُکمت تہ پتہ چھہ سمت بدلاوان۔ ٹائم لائن ازیک خاکہ چھُ ایتھن لی یس کُن۔ وۄمید چھیہ زِ ازکینہہ نوٚو ہیچھمژ۔